والموعظة، تُہُنٛد یہِ اسلوب گژھِ آسُن، یہِ گژھِ آسُن ناصحانہٕ، یہِ گژھِ نہٕ آسُن فتوا بٲزی پٮ۪ٹھ، یہِ گژھِ آسُن ناصحانہٕ۔ أسۍ گژھو ریشس تھپھ کٔرِتھ پنُن ذمہٕ دار سمجھاونٕچ کوٗشش کرُن۔ پیغمبر صلی اللہ علیہ وسلمن نِش چھُنہٕ زانٛہہ ثٲبت، تِمو ییٚلہِ کانٛہہ غلط وٕچھ کران، تِمو چھُ ڈائریکٹلی کٲنٛسہِ ووٚنمُت، "ژےٚ کیٛاہ رووُے، ژےٚ کوٚرُتھ غلط؟" تِمو کیٛاہ چھُ ووٚنمُت؟ "ما بال اقوام یفعلون کذا و کذا۔" قومس کیٛاہ گوٚمُت؟ سُہ چھُ یہِ تہٕ ہُہ کران۔ اگر أسۍ ڈائریکٹلی ونو پننِس ذمہٕ دارس، پننِس آڈینسس، دپو، "یہِ نفر چھُ غلط، یہِ چھُ پیغمبرانہٕ مزاجس منٲفی۔" تۄہہِ کوٚروٕ دعوتُک اسلوب تہِ حٲصِل، حکمت تہِ حٲصِل۔ گوٚبرۍ میٲنۍ، یہِ اسلوب تہِ چھُ اختیار کرُن۔ پتہٕ چھُ ترٛیٚیِم مرحلہٕ، وجادلہم بالتی ہی احسن۔ اگر کٲنٛسہِ سۭتۍ مجادلہ تہِ پیٚیہِ کرُن، بحث و تکرار تہِ پیٚیہِ کرُن، تتھ منٛز تہِ چھُ ہٲیِتھ کیٛاہ؟ احسن طریٖقہٕ۔ تتھ منٛز تہِ چھُنہٕ یورٕ زور زبردستی کینٛہہ۔ کیٛازِ امام شافعی سُنٛد ونُن چھُ، مےٚ چھُ تمام عٲلمن نِش زیوٗنمُت، مگر أکسٕے نِش چھُ مےٚ ہورمُت۔ سُہ کُس گوٚو؟ جٲہِل۔ جٲہِلس نِش چھُنہٕ مےٚ زیوٗنمُت۔ لہذا اسہِ چھِ ڈائریکشن، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا فَأَعْرِضْ عَنِ الْجَاهِلِينَ۔ اسہِ چھُ فَذَكِّرْ إِنَّمَا أَنْتَ مُذَكِّرٌ لَسْتَ عَلَيْهِمْ بِمُصَيْطِرٍ۔ میٲنۍ گوٚبرۍ تھاون یِم کینٛہہ کلمات یاد۔ أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ واجب الاحترام ذمہ داران جمعیت اہل الحدیث، ضلع جمعیت اسلام آباد، تحصیل جمعیت اسلام آباد، اساتذہ کرام، ذی وقار، ذی عزت بزرگان جمعیت اہل حدیث جموں کشمیر، سٲنۍ عظیٖم طلباء تہٕ طالبات، اللہ تعالیٰ سٕنٛدِ فضل و احسان سۭتۍ چھُ از سانہِ خٲطرٕ مسرتُک تہٕ شادمٲنی ہُنٛد دۄہ۔ أسۍ چھِ پننٮ۪ن تِمن عظیٖم طلباء تہٕ طالباتن سۭتۍ ہم کلام، یِمو اکھ زندگی ہُنٛد قۭمتی پیریڈ تتھ صحبتس منٛز گُزور، یتھ متعلق بیان چھُ کران شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ اگر ہسا تُہۍ دنیا میں رہتے ہوئے کبھی کبھار یہ شوق اجاگر ہو جائے کہ میں دنیا میں ہوتے ہوئے بھی چند لمحات جنت میں گزارنا چاہتا ہوں، تیٚلہِ ہسا پزِ تۄہہِ علماہن ہٕنٛدِس صحبتس اندر بِہُن۔ گوٚبرۍ تھاوان یاد، تۄہہِ اوس پرٛٮ۪تھ سنڈے اکھ موقعہٕ گژھان پننٮ۪ن اساتذہ کرامن سۭتۍ، علماء کرامن سۭتۍ بیہنُک۔ تِمو چھُ استدلال کوٚرمُت تمہِ حدیث مبارکُک یُس سنن ترمذی کہِ حوالہٕ بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، اذا مررتم بریاض الجنہ فارتعوا۔ ییٚلہِ تُہۍ جنت کیو باغیچہو منٛز ٲسِو گُزران، تتہِ ٲسۍزیو خوب استفادہ حٲصِل کران، بیٚیہِ ٲسۍزیو خوب کھٮ۪ن چٮ۪نا کران۔ قیل یا رسول اللہ صلی اللہ علیہ وسلم، وما ریاض الجنہ؟ یِم جنتٕکۍ باغیچہ کم چھِ؟ قال حلق الذکر۔ یِم ہسا چھِ ذِکرِ ہٕنٛدۍ یِم حلقہٕ، یِم تُہۍ ٲسوٕ الحمدللہ پننہِ زندگی ہٕنٛدِس اتھ قۭمتی پیریڈس اندر حٲصِل کران۔ بظٲہِر ٲسوٕ تُہۍ جامع اہل حدیث شیر باغس اندر آسان، مگر ٲسوٕ تُہۍ آسان جنت کٮ۪ن ڈورٮ۪ن منٛز، جنت کٮ۪ن باغیچہن اندر۔ وۄنۍ یوٗتاہ ییٚمِس آسہِ توفیٖق میوٗلمُت، تٔمۍ آسہِ تیوٗت تتہِ استفادہ حٲصِل کوٚرمُت۔ اُمید چھِ کہِ تُہۍ سٲری چھِو برٛیلینٹ، تُہۍ سٲری چھِو قٲبِل، تُہۍ سٲری چھِو ذہیٖن، تُہۍ سٲری چھِو فتیٖن، تُہۍ سٲری چھِو انٹلیکچُول۔ وۄنۍ کیٛاہ پزِ اَسہِ کرُن؟ وۄنۍ پزِ اَسہِ، من لم یشکر الناس لم یشکر اللہ۔ وۄنۍ پزِ اَسہِ شُکر گُزار روزُن گۄڈٕنیتھ پننِس معبوٗدِ برحق سُنٛد۔ کیازِ؟ یہ بھی تیرے کرم کا صدقہ ہے یا رب۔ قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں۔ لڑکہٕ چھِ واریاہ، بچی چھِ واریاہ، مےٚ تہِ، تۄہہِ تہِ، أنٛدۍ پٔکِس منٛز أسۍ نظر دِوان۔ اکھ بچی چھِ الحمدللہ یۄس زن پنُن پان، پنُن معاشرٕ، پنٕنۍ سوسایٹی بدلاونہٕ خٲطرٕ چھُ پنُن کلیدی کردار اختیار کران۔ ییٚلہِ زن وٕنکیٚنس ماڈرن ازمن چھُ نال وولمُت، مگر أمۍ سُنٛد روے چھُنہٕ وٕنیُک تام کٲنٛسہِ وٕچھمُت۔ یہِ کمن چھُ کریڈٹ؟ گۄڈٕ کرو رۄب سُنٛد شُکر، پتہٕ کرو پننٮ۪ن اساتذہ کرامن ہُنٛد شُکر، پتہٕ کرو پننہِ منیجمنٹُک، یِم زن تحصیل جمعیت چھِ، یِہُنٛد شُکر، پتہٕ کرو جامع اہل حدیث شیر باغ کہِ انتظامیہُک شُکر، یِمو ابتدا پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اَسہِ یہِ ادارٕ کھوٗلمُت چھُ، تتہِ پٮ۪ٹھ چھُ وسعت قلبی ہُنٛد اظہار کٔرِتھ ییٚمہِ ادارٕ خٲطرٕ جاے تھٲومٕژ آیتن، اور امہِ پتہٕ چھِ أسۍ گٔمٕتۍ واریاہ زیادٕ ریلیف لبان۔ ییٚلہِ زن شروٗعات چھِ گٔمٕتۍ کتہِ پٮ۪ٹھ؟ گوٚبرۍ میٲنۍ تھاوان یاد، از چھُ یہِ جامع اہل حدیث شیر باغس اندر۔ شروٗعات کتہِ چھُ گوٚمُت؟ جامع اہل حدیث نئی بستی اندر۔ جامع اہل حدیث نئی بستی اندر۔ تتہِ پٮ۪ٹھ ووت جامع اہل حدیث جنگلات منڈی اندر۔ جامع اہل حدیث جنگلات منڈی پٮ۪ٹھ گوٚو جامع اہل حدیث شیر باغس اندر۔ تہٕ وۄنۍ چھُ اُمید قوی، وۄنۍ آسہِ نوٚو پڑاو، دٔپِو انشاءاللہ۔ نوٚو پڑاو آسہِ جامع اہل حدیث بٹنگوہس قریب، ییٚلہِ زن یتھ ادارس پنٕنۍ جاے آسہِ، دٔپِو انشاءاللہ۔ پنٕنۍ جاے آسہِ انشاءاللہ۔ یی چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ سبق۔ یِمے پڑاو چھِ زندگی منٛز پٮ۪وان کینٛہہ حٲصِل کرنہٕ خٲطرٕ طے کرٕنۍ۔ تۄہہِ کوٚروٕ اکھ پڑاو وُنہِ طے، وُنہِ چھِ تۄہہِ واریاہ پڑاو طے کرٕنۍ۔ مگر یِم پڑاو ہیٚکہِ سُہ طے کٔرِتھ، ییٚمِس منٛز کینٛہہ چیٖز آسن یِم زن تُہنٛدِ خٲطرٕ لازم چھِ۔ تتھ منٛز چھُ اول العلم النیہ۔ امہِ علمٕچ شروٗعات چھِ گژھان نیتس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تۄہہِ نیت صحیح آسہِ، ییٚمہِ ساتہٕ تۄہہِ انٹینشن صحیح آسہِ، أسۍ کرو پننِس یتھ سماجس کنٹریبیوٹ کینٛہہ، أسۍ کرو پننِس یتھ أنٛدۍ پٔکِس کینٛہہ کنٹریبیوٹ۔ اسہِ ہسا چھِ یہِ ذمہٕ دٲری من حیث الابوہ۔ وۄنۍ اگر نہٕ سارنٕے یہِ ذمہٕ دٲری یاد روٗز، مگر أسۍ کٔرۍ چوٗز، تُہۍ کٔمۍ کٔرِوٕ منتخب؟ تُہۍ کٔرِوٕ رۄبن منتخب۔ کیازِ؟ ییٚمہِ ساتہٕ أسۍ بانگ چھِ بوزان ژورن کلماتن، تِم چھِ دۄیہِ دۄیہِ لٹہِ یِوان پرنہٕ، حی علی الصلاۃ، حی علی الفلاح۔ باقٕے کلمات چھِ دۄہراوٕنۍ تِمے یُس بانگ پرِ۔ مگر ییٚلہِ بانگ پرِ حی علی الصلاۃ، حی علی الفلاح، اسہِ کیٛاہ چھُ پرُن؟ لا حول ولا قوۃ الا۔ امیُک مطلب کیٛاہ گوٚو؟ پروردگارِ عالم چھُ پزے کامیٲبی ہُنٛد۔ پروردگارِ عالم چھُ پزے کامرٲنی ہُنٛد۔ نہ ہٮ۪کہٕ بہٕ اتھ احاطہٕ کٔرِتھ، نہ ہٮ۪کہٕ بہٕ طاقت لٔبِتھ، بہٕ ہٮ۪کہٕ عملی طور امہِ عالمُک بیِن ثبوت پیش کٔرِتھ، مگر تیٚلہِ الا باللہ، تیٚلہِ ہٮ۪کہٕ بہٕ اتھ عالمس عملی جامہٕ پہنٲیِتھ، ییٚلہِ مےٚ پنٕنۍ تائید و نصرت تھایہِ شٲمِل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تہٕ اوے اوس دعا ہیٚچھناوان پننِس اُمتس، پانہٕ تہِ أسۍ کران، اللہم انفعنا بما علمتنا وعلمنا ما ینفعنا وزدنا علما۔ پروردگارا، مےٚ کٔرزِ سُہ علم عطا یُس کیٛاہ آسہِ؟ نفع بخش، یُس فٲیدٕ مند آسہِ۔ ڈاکٹر بنُن چھُ ایزی، انجینئر بنُن چھُ ایزی، مگر یہِ سپرچول، پنُن پان روحٲنی طور ڈاکٹر پیش کرُن، یہِ چھُ کارِ دارد والا معاملہ۔ ہۄتھ چھِ 32 لچھ رۄپیہِ ہٮ۪کان ڈونیشن تہِ بٔرِتھ۔ سُہ چھُ ہٮ۪کان سرٹیفکیٹ ڈونیشن برنہٕ پتہٕ تہِ انسان حٲصِل کٔرِتھ۔ پتہٕ کوٗتاہ کرِ سُہ سوسایٹی نفع واتناونُک کردار پیش، تتھ پٮ۪ٹھ کرو نہٕ أسۍ بحث کینٛہہ۔ مگر یُس یہِ چھُ، ییٚمہِ خٲطرٕ چھُ ساروٕے برونٛہہ گۄڈٕنیتھ نیت پنٕنۍ درست کرُن، رجوع الی اللہ کرُن، کیازِ اذا اراد اللہ بعبد خیرا استعملہ، ییٚلہِ کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان پروردگار، تٔمۍ سٕے چھُ کٲم ہٮ۪وان۔ یہِ کٲم چھَنہٕ پننٮ۪ن اتھن ہُنٛد تہٕ پننہِ وجوٗدُک اختیار، یوٚتام نہٕ أمِس سۭتۍ خیر تھایہِ شٲمِل کُس؟ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تُہۍ آیوٕ وٕنکیٚنس مٲدانس منٛز ترٛاونہٕ۔ مٲدان چھُ تُہنٛدِ خٲطرٕ وسیع۔ یہِ چھُ تیار کوٚرمُت یِمو بُزرگو، یُس تۄہہِ صبح پٮ۪ٹھ ووتوٕ بوزان، مگر اتھ چھِ بعضے پٮ۪وان سگ دِنٕچ ضروٗرت، اسہِ چھِ بعضے پٮ۪وان کھاد ترٛاونٕچ ضروٗرت، اتھ چھِ بعضے پٮ۪وان گُڈٲے کرنٕچ ضروٗرت، اتھ چھِ بعضے پٮ۪وان یِمن کُلٮ۪ن کٹٲے کرنٕچ ضروٗرت، یِمن چھِ پٮ۪وان آب پٲشی کرنٕچ ضروٗرت، دوا پٲشی کرنٕچ ضروٗرت۔ کیازِ؟ یہِ ایمان چھُ بوٗسیٖدٕ گژھان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ جسمس پٮ۪ٹھ چھُ پلو بوٗسیٖدٕ گژھان۔ فاسألوا الله أن يجدد إيمانكم۔ رۄبس ٲسۍزیو بار بار زارٕ پار کران، پروردگار، میٲنِس ایمانس کر تازگی عطا، میٲنِس ایمانس کر رٕژر عطا۔ یِہوٚے ایمانٕچ دعوت ہٮ۪تھ درٛایوٕ تُہۍ۔ امہِ خٲطرٕ چھِ تۄہہِ یہِ آیت تھاوٕنۍ یاد، گوٚبرۍ میٲنۍ۔ وقت چھُ تیزی سان گُزران۔ سُہ گوٚو، ولتکن منکم امہ۔ بہٕ کرٕ ہا کُنُے زوٚن یہِ ذمہٕ دٲری نکھوالنُک کردار پیش، مگر یہِ چھُنہٕ پاسِبل۔ امہِ خٲطرٕ پیٚیہِ جمٲعتی طور خدمت ابتدا پٮ۪ٹھ انجام دِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو تہِ کٔر امہِ خٲطرٕ تعلیم و تربیتس منٛز اکھ جماعت پیش۔ مسجد حرامُک دروازٕ گوٚو بند تہٕ گۄڈٕنیُک یُس زن ادارٕ کائناتس منٛز یتھ ملتس تہٕ یتھ امتس منٛز قٲیِم چھُ کرنہٕ آمُت، سُہ کُس چھُ؟ دارِ ارقم۔ ارقم بن ابی ارقمن ترٛوو پننہِ گرُک دروازٕ یلہٕ، تٔمۍ کوٚر گۄڈٕنیُک ادارٕ حٲصِل کرنُک شرف دُنیاہس منٛز پننہِ پانہٕ خٲطرٕ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ حٲصِل۔ سُہ گوٚو یہِ کہِ تٔمۍ ووٚن، ؤلِو، اگر تۄہہِ جماعت چھو تیار کرٕنۍ، اگر مسجد حرامُک دروازٕ چھُ بند، بہٕ چھُس پننہِ گرُک دروازٕ یلہٕ ترٛاونہٕ خٲطرٕ تیار۔ تُہنٛدِ خٲطرٕ چھِ وٕنکیٚنس جمعیتن قریباً 2000 سٹیج تھٲمٕتۍ تیار کٔرِتھ، ہتہٕ بٔدۍ ادارٕ تھٲمٕتۍ تیار کٔرِتھ۔ گوٚبرۍ میٲنۍ تھاوان یاد، تمہِ ساتہٕ چھُ انتہٲئی زیادٕ تکلیف واتان، ییٚلہِ کینٛژن علماہن نِش استفادہ حٲصِل کرنہٕ پتہٕ، کتھ تھٲوزیو یاد، کینٛژن ادارن نِش علم حٲصِل کرنہٕ پتہٕ یِہوٚے علم وول جوان چھُ ونان، جماعت گٔے حزبیت۔ جماعت کیٛاہ گٔے؟ ییٚمہِ ساتہٕ یہِ جوان ونہِ یِژھ ہِش کتھ، تمہِ ساتہٕ چھُ انتہٲئی زیادٕ تکلیف واتان۔ نہ سا، یہِ چھَنہٕ حزبیت کینٛہہ، یہِ ہسا چھِ ضروٗرت، یہِ ہسا چھِ چانہِ تہٕ میانہِ خٲطرٕ کتاب و سنت کہِ حوالہٕ واریاہ زیادٕ بہتر تہٕ خیر آمُت بیان کرنہٕ۔ کیازِ؟ الشیطان قریب مع واحد والبعید من الاثنین۔ شیطان چھُ أکِس سٮ۪ٹھاہ زیادٕ قریب، مگر دۄن نِش چھُ دوٗر۔ تِمو فرمو، مسافر چھُیی نہٕ اکھ تہٕ زٕ۔ تِمو فرمو، شرعی مسافر چھِ تِم، یِم کٔژ آسن؟ ترٛےٚ۔ کٔژ آسن؟ گوٚبرۍ میٲنۍ تھاوان یاد، اکھ تہِ ہیٚکہِ سفر کٔرِتھ، مگر شریعتن دوٚپ، اکھ چھُنہٕ مطلوب کینٛہہ، اکھ چھُنہٕ اجازت کینٛہہ، زٕ تہِ چھِ کمزوری ہٕنٛدۍ شکار۔ شرعی مسافر چھِ تِم، یِم کٔژ آسن؟ ترٛےٚ۔ نمازٕے پرو جامع اہل حدیث شیر باغس اندر 2:30 بجہِ پیشن، مگر 50 گن، 27 گن ثواب کوٚر اسہِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ حٲصِل، ییٚمۍ جماعتس منٛز نماز پٔر۔ دعوت ہیٚکہِ انفرٲدی طور تہِ کُنہِ حدس تامتھ دِتھ، مگر یُس نفع اجتمٲعی طور واتہِ، أکِس نظمس تھرو واتہِ، سُہ نفع ہیٚکہِ نہٕ انفرٲدی طور تُہۍ قومس بخشِتھ۔ لہذا گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، ممکن چھُ یتھ حلقس کُن ژٕ روانہٕ یِکھ کرنہٕ، یتھ مقٲمی جمعیتس کُن ژٕ روانہٕ یِکھ کرنہٕ، تتہِ یِم زِٹھۍ آسن، تِمن آسہِ نہٕ تلفظ صحیح کینٛہہ۔ یُتھ نہٕ یورٕ گٔژھِتھ تِمن ژٕ فتوا دِکھ، یِم چھِ اجہل، یُتھ نہٕ تِمن جہال ژٕ ونکھ یورٕ گٔژھِتھ، یُتھ نہٕ تِم ژٕ کرِہکھ ڈِس اپوینٹڈ۔ أسۍ چھِ ادارٕ اوے موٗجوٗب کھولان، یِمو 30-32 ؤرین چھِ آسان خدمت کٔرمٕژ۔ اگر تِمن اصوٗلِ تجویٖدس منٛز، اگر تِمن اصوٗلِ قرآنس منٛز ہیٚچھنٕچ چھِ ضروٗرت، اصوٗلِ حدیثس منٛز چھِ ہیٚچھنٕچ ضروٗرت، مگر یہِ کتھ چھِ تھاوٕنۍ یاد، ادع الی سبیل ربک بالحکمہ۔ گۄڈٕنیُکُے لفظ چھُ آمُت وننہٕ، ییٚلہِ تُہۍ داعی بٔنِتھ میدانِ عملس منٛز نیٖرِو، گۄڈٕنیُک ہتھیار تہٕ ویپن یُس تۄہہِ سۭتۍ آسہِ، سُہ کیٛاہ گژھِ آسُن؟ حکمت۔ سُہ کیٛاہ گژھِ آسُن؟ حکمت۔ یُتھ نہٕ تُہۍ حکمت نٮ۪بر پنُن پان کٔرِو پیش۔ دوٚیِم چھُ والموعظۃ، تُہُنٛد یہِ اسلوب گژھِ آسُن، یہِ گژھِ آسُن ناصحانہ، یہِ گژھِ نہٕ آسُن فتوا بٲزی پٮ۪ٹھ، یہِ گژھِ آسُن ناصحانہ۔ أسۍ گژھو ریشس تھپھ کٔرِتھ پنُن ذمہٕ دار سمجھاونٕچ کوٗشش کرُن۔ پیغمبر صلی اللہ علیہ وسلمن نِش چھُنہٕ زانٛہہ ثٲبت، تِمو ییٚلہِ کانٛہہ غلط وُچھ کران، تِمو چھُ ڈائریکٹلی کٲنٛسہِ ووٚنمُت، "ژےٚ کیٛاہ رووُے، ژےٚ کوٚرُتھ غلط؟" تِمو کیٛاہ چھُ ووٚنمُت؟ "ما بال اقوام یفعلون کذا و کذا۔" قومس کیٛاہ گوٚمُت؟ سُہ چھُ یہِ تہٕ ہُہ کران۔ اگر أسۍ ڈائریکٹلی ونو پننِس ذمہٕ دارس، پننِس آڈینسس، دپو، "یہِ نفر چھُ غلط، یہِ چھُ پیغمبرانہ مزاجس منافی۔" تۄہہِ کوٚروٕ دعوتُک اسلوب تہِ حٲصِل، حکمت تہِ حٲصِل۔ گوٚبرۍ میٲنۍ، یہِ اسلوب تہِ چھُ اختیار کرُن۔ پتہٕ چھُ ترٛیٚیِم مرحلہٕ، وجادلہم بالتی ہی احسن۔ اگر کٲنٛسہِ سۭتۍ مجادلہ تہِ پیٚیہِ کرُن، بحث و تکرار تہِ پیٚیہِ کرُن، تتھ منٛز تہِ چھُ ہٲیِتھ کیٛاہ؟ احسن طریٖقہٕ۔ تتھ منٛز تہِ چھُنہٕ یورٕ زور زبردستی کینٛہہ۔ کیٛازِ امام شافعی سُنٛد ونُن چھُ، مےٚ چھُ تمام عٲلمن نِش زیوٗنمُت، مگر أکسٕے نِش چھُ مےٚ ہورمُت۔ سُہ کُس گوٚو؟ جٲہِل۔ جٲہِلس نِش چھُنہٕ مےٚ زیوٗنمُت۔ لہذا اسہِ چھِ ڈائریکشن، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا فَأَعْرِضْ عَنِ الْجَاهِلِينَ۔ اسہِ چھُ فَذَكِّرْ إِنَّمَا أَنْتَ مُذَكِّرٌ لَسْتَ عَلَيْهِمْ بِمُصَيْطِرٍ۔ میٲنۍ گوٚبرۍ تھاون یِم کینٛہہ کلمات یاد، بیٚیہِ بنایہِ تحصیل جمعیت، یِم تہِ وُنیُک تام اسہِ فارغہ تہٕ فارغین چھِ، یِہُنٛد آسہِ باضٲبطہٕ طور اکھ لسٹ اکھ، تۄہہِ بناوو باضٲبطہٕ طور اکھ چینلائز کرو تُہنٛدۍ پروگرام، انفرٲدی طور نہٕ کینٛہہ۔ یِم اسہِ بنات پٮ۪ٹھ تہِ چھِ فارغہ، یِم اسہِ یِمن ادارن پٮ۪ٹھ تہِ چھِ فارغہ، تِمن بناوو اکھ نظم اکھ انشاءاللہ العزیز، تِم کرن اکہِ نظمہٕ تھرو کٲم۔ ضروٗرت چھِ وٕنکٮ۪ن کِس دورس اندر، یِم گژھن نہٕ یِنۍ یَلہٕ ترٛاونہٕ کینٛہہ، یِہٕنٛز گژھِ کوارٹرلی میٖٹ یِنۍ کرنہٕ باضٲبطہٕ طور۔ آفٹر 3 منتھس گژھِ یِمن نِش رپورٹ یُن حٲصِل کرنہٕ۔ ییٚلہِ تُہۍ ییٚتہِ فارغ گٔیوٕ، تُہۍ کیٛاہ چھِو پننِس پننِس علاقس منٛز کران؟ تِمن تمام ادارن ہٕنٛز ایفلیشن گژھِ آسٕنۍ باضٲبطہٕ طور پننِس جماعتس سۭتۍ، یِم تُہۍ یورٕ گٔژھِتھ یِم ادارٕ قٲیِم کٔرِو، چاہے 10 بچہِ آسن، 20 بچہِ آسن، 30 بچہِ آسن، ییٖتیٛاہ تُہۍ بچہِ وٕنکیٚنس چھِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ جمعیت اہل حدیث جموں کشمیرس سیلبس تہِ الحمدللہ بہتر، علماء تہِ الحمدللہ بہتر، نظم تہِ الحمدللہ بہتر۔ یِہوٚے یوت جماعت چھِ سۄ۔ سانٮ۪ن علماہن چھُ یہِ طاقت، یِم ہیٚکن اکوے اکوے ادارٕ قٲیِم کٔرِتھ، مگر ییٚمۍ جماعتن چھُ طرے امتیاز کوٚرمُت حٲصِل۔ ییٚمۍ جماعتن چھُنہٕ انفرٲدی طور پنٕنۍ ادارٕ قٲیِم کٔرمٕتۍ کینٛہہ۔ ییٚتہِ چھُ شورٲیی نظام، ییٚتہِ یُس تہِ ادارٕ چھُ، یُس تہِ ایسٹ چھُ، سُہ کُہُنٛد چھُ؟ سُہ چھُ جماعتُک ایسٹ۔ الحمدللہ، ییٚلہِ تہِ تُہۍ کٲم کٔرِو، تُہۍ روٗزِو پننِس جماعتس سۭتۍ، پننٮ۪ن علماہن سۭتۍ، پننٮ۪ن ذمہٕ دارن سۭتۍ کنیکٹڈ۔ انفرٲدی طور فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، رامہٕ ہوٗن چھُ کٔمِس کھٮ۪وان؟ انفرٲدیتُک یُس شکار گژھِ۔ توے فرمو دنیا منٛز نیران نیران محمد رسول اللہ صلی اللہ علیہ وسلم بروایت عرباض بن ساریہ رضی اللہ تعالی عنہ فرماوان، تیُتھ پوٚرُکھ فجرٕ پتہٕ واز، فرماوان، أچھ گٔے سانہِ اشک آلوٗد، دل گٔے سٲنۍ سٮ۪ٹھاہ زیادٕ نرم۔ امہِ پتہٕ ووٚتھ اکھاہ، فماذا تعہد الینا، اسہِ نِش کیٛاہ چھِو تُہۍ یژھان یا رسول اللہ صلی اللہ علیہ وسلم؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، علیکم بتقوی اللہ والسمع والطاعة وان عبدا حبشیا۔ اکھ روٗزیو تُہۍ اللہ تعالیٰ ہس کھوژوٕنۍ، بیٚیہِ روٗزیو سمع و طاعتُک یہِ کردار پیش کران۔ ییٚلہِ تہِ زیُٹھ آلو کرِ، تمہِ ساتہٕ گژھِ کرُن پنُن پان سمع و طاعتس اندر پیش۔ یہِ زیُٹھ ٲسۍتن، متہٕ ٲسۍتن یہِ فارغ کُنہِ ادارُک، مےٚ کُن تھٲیزیو خیال، متہٕ ٲسۍتن یہِ چاہے علمی لیول تھٲیِتھ، مگر فرمووُکھ، "وَإِنْ عَبْدًا حَبَشِيًّا"، اگر یہِ زیُٹھ آسہِ حبشی غلام تہِ، أمۍ سٕنٛز روٗزیو سمع و طاعت کران۔ پتہٕ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو بیٛاکھ نۄقطہٕ، فرمووُکھ، "علیکم بالجماعۃ"، تُہنٛدِ خٲطرٕ چھُ لٲزم تُہۍ گٔژھِو آسٕنۍ أکِس جمٲعتی رشتس منٛز مضبوٗط تہٕ مستحکم، تیٚلے ہیٚکِو تُہۍ یتھ سماجس کینٛژھا کنٹریبیوٹ کٔرِتھ۔ تُہنٛدۍ مٲلۍ چھِ مبارک بٲدی ہٕنٛدۍ حقدار، یِمو پننِس یتھ دورس منٛز ییٚتہِ سٲرٕے کوٗشش چھِ، میون نیٚچوٗ ڈاکٹر تہٕ انجینئر، یِمو ترٛایہِ پننہِ کورِ، پنٕنۍ نیٚچی، یِمو بنٲے تِم عالم تہٕ عالمہ۔ یہِ چھُ یِہنٛدِ خٲطرٕ واریاہ زیادٕ مبارک، کیازِ یِمن چھِ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم دِوان بشارت، "اذا مات الانسان انقطع عنه عمله الا من ثلاثة"، ییٚلہِ انسان مران عمل چھِ گژھان منقطع، مگر ترٛےٚ عملہٕ چھِ روزان جٲری۔ تِمن منٛز چھُ تُہۍ یِمن ترٛٮ۪شوٕنی چیٖزن ہٕنٛدۍ مصداق۔ فرمووُکھ، "صدقة جاریہ"، سُہ تھووُ تۄہہِ پنٕنۍ کوٗر تہٕ پنُن نیٚچوٗ، "او علم ینتفع به"، أمۍ آسہِ علم نافع پتھ کُن ترٛوومُت، سُہ تہِ ترٛووُ تۄہہِ پتھ کُن، "او ولد صالح"، أمۍ آسہِ صالح اولاد پتھ کُن ترٛوومُت، "یدعو له"، سُہ تُلہِ تٔمۍ سٕنٛدِ خٲطرٕ اتھٕ، سُہ کرِ تٔمۍ سٕنٛدِ خٲطرٕ دعا۔ تۄہہِ ترٛٲوِوٕ پنٕنۍ صالح اولاد پتھ کُن، یِم کورِ تہِ، یِم نیٚچی تہِ، تُہۍ سٲری مٲلۍ، بٲے، ماجہِ چھِو مبارک بٲدی ہٕنٛدۍ حقدار۔ اساتذہ کرام، ذمہ داران تہٕ انتظامیہ مبارک بٲدی ہُنٛد حقدار۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ چونکہ ذمہ دارن تہِ چھُ دعوتس گژھُن، مےٚ چھُ جمعیت کہِ طرفہٕ پروگرام وٕنکیٚنس پٲری گامس اندر، یعنی پایر پلواماہس اندر، ییٚتہِ مسجد چھِ سنگِ بنیاد۔ اللہ تعالیٰ کٔرِن تتھ منٛز تہِ کامیٲبی، تۄہہِ تہِ کٔرِنو کامیٲبی۔ أسۍ چھِ تۄہہِ تُہنٛدِس اخلاصس، تُہنٛدِس ڈیڈِکیشنس، تُہنٛدِس کنٹینیوسلی کلاس دِنس چھِ أسۍ مبارک بٲدی پیش کران۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ انشاءاللہ دعا تہِ دِوان تہٕ بیٚیہِ چھِ اُمید تھاوان یِم اَسہِ یِم پِنٛد و نصایح تۄہہِ برونٛہہ کنہِ تھایہِ، یِمن پٮ۪ٹھ گٔژھِو تُہۍ عمل پیرا۔ اللہ تعالیٰ کَرِوٕ تۄہہِ دیٖن تہِ آباد، دُنیا تہِ آباد، بیٚیہِ کَرِ انشاءاللہ تۄہہِ کوٚروٕ رۄبہٕ سٕنٛدِ خٲطرٕ یہِ وقت صرف۔ تہٕ نیران نیران تھٲیِو یہِ حدیث مبارک یاد، "من ترک شیئا للہ عوضہ اللہ خیرا منہ"، ییٚمۍ رۄبہٕ سٕنٛدِ خٲطرٕ کانٛہہ چیٖز کوٚر ترک۔ لُکھ ٲسۍ گژھان ہیلتھ ریزارٹس پٮ۪ٹھ آتھوارِ دۄہ، تُہۍ ٲسِو یِوان کلاس دِنہٕ، وعدٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم، امیُک بہتریٖن معاوضہٕ کَرِوٕ تۄہہِ عطا پروردگار۔ نہ پیٚیہِ تۄہہِ دُنیا پرٕ، نہ گٔژھِو تُہۍ کُنہِ کمزوری ہٕنٛدۍ شکار۔ تۄہہِ کَرِ انشاءاللہ امیُک بہتریٖن صلہ تہٕ بدلہٕ عطا پروردگار۔ تُہۍ وٕچھزیو، تُہۍ بنیوٕ آنریبل، ریسپیکٹیبل۔ وۄنۍ چھُو تُہۍ عزت و وقار وٲلۍ، کیازِ تۄہے کھالن پننِس پننِس علاقس منٛز امامتس۔ تُہی ٲسِو صُبحن ونان کُرسی پٮ۪ٹھ بِہِتھ، ٹیبل برونٛہہ کنہِ ٲسِتھ، "سمعت عن فلان و فلان و فلان"، تہٕ پتہٕ وٲتِو تُہی "قال رسول اللہ صلی اللہ علیہ وسلم"۔ تۄہہِ دیُت دستار وٕنکیٚنس واریاہ عظیٖم، ییٚمۍ ادارن یتھ دستارس واریاہ زیادٕ ویلیو تہٕ وزن چھُ۔ وۄنۍ چھُ تۄہہِ اتھ رٲچھ کرنٕچ ضروٗرت، کیازِ علم چھُ تِتھے پٲٹھۍ ژلان یِتھ پٲٹھۍ یَلہٕ اوٗنٹ چھُ مٲلکس نِش ژلان۔ یوٚتام نہٕ أسۍ یہِ علم گٔنڈِتھ تھاوہون، سُہ کیٛاہ گوٚو؟ اتھ علمس چھُ رِپیٖٹ تہِ کرُن، بیٚیہِ چھُ یہِ خرچاوُن، بیٚیہِ چھِ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔